مول تہِ گوکھ نٮ۪مازِ تہٕ أسۍ تہِ گٔے نہٕ۔ وۄنۍ رٔٹۍ اَسہِ یِم ژوٗر۔ السلام علیکم دوستو، یتھ ویڈیوس منٛز چھِ أسۍ أکِس زبردست واقعس متعلق کتھ کرن وٲلۍ، یُس زن وٕنکیٚنس اسہِ سپدیو سرینگر یعنی بٹمالوس منٛز۔ دوستو، وننہٕ چھِ یِوان دۄن کورٮ۪ن پٮ۪ٹھ آو اکھ اٹیک کرنہٕ، یعنی کٔمۍ تام نفرن چھِ یِمن پٮ۪ٹھ چھُرِ سۭتۍ کوٚرمُت اٹیک، یعنی شِراکہِ سۭتۍ کوٚرمُت اٹیک، یتھ منٛز وننہٕ چھِ یِوان یِم چھِ دۄنوَے گٔمژٕ زخمی۔ دوستو، تۄہہِ ہاوو بہٕ اکھ ویڈیو کلپ تہٕ تمہِ برونٛٹھ چھُ تۄہہِ بٲے سٕنٛدِ طرفہٕ اکھ ریکویسٹ، اگر تۄہہِ بٲے سٕنٛز چینل وٕنہِ سبسکرایب کرنہٕ چھِ تھٲومٕژ، یہِ کٔرۍزیو سبسکرایب، کیازِ کہِ یتھ پٮ۪ٹھ چھِ کشمیٖر ریلیٹڈ ہر کانٛہہ اپڈیٹ یِوان۔ چلو دوستو، تُہۍ وٕچھِو سکریٖن پٮ۪ٹھ گۄڈٕنیتھ ویڈیو کلپ۔ چھَم ابنارمل، سۄ چھَم شیٚیہِ۔ وٕنی درٛایَس یِتھَے پٲٹھۍ نٮ۪مازِ سۭتۍ پَرنہِ۔ مول تہِ گوکھ نٮ۪مازِ تہٕ أسۍ تہِ گٔے نہٕ۔ وۄنۍ رٔٹۍ اَسہِ یِم ژوٗر، یِم کہاں کے؟ یہی کے ہیں؟ یہی کے ہیں؟ اچھا۔ باہر ہوتے ہیں ہم۔ باہر ہوتے ہیں۔ یہی کے ہیں؟ نہ، یِم چھَنہٕ تہِ پَے یِم کَتِکۍ چھِ۔ أسۍ کَتہِ زانوکھ یِم کَتہِ؟ دوستو، تۄہہِ وٕچھِو یہِ ویڈیو کلپ، یہِ واقعہ سپدیو سرینگر یعنی بٹمالو۔ تتہِ چھِ اکھ جاے یتھ زن چھِ مومن آباد۔ اپڈیٹ آیہِ کہِ اتہِ چھِ دۄن کورٮ۪ن پٮ۪ٹھ کوٚرمُت اکھ اٹیک کٔمۍ تام نفرن، یتھ منٛز وننہٕ چھِ یِوان یِم چھِ بالکل زخمی گٔمٕژ۔ تۄہہِ وٕچھِو یہِ ویڈیو کلپ، یہِ زٔنۍ کیٛاہ ٲس ونان، یہِ ٲس ونان اسہِ لٔگۍ نماز پرنہِ، یُس یہِ گریُک یِہُنٛد خاندار چھُ اوسمُت، یہِ چھُ گوٚمُت نماز پرنہِ تہٕ یِم تہِ چھِ لٔگمٕتۍ نماز پرنہِ، مگر کُس تام نفر چھُ آمُت، أمۍ چھُ یِمن پٮ۪ٹھ اٹیک کوٚرمُت، یتھ منٛز وننہٕ چھِ یِوان یِم چھِ بالکل زخمی گٔمٕتۍ دۄنوَے کورِ۔ دوستو، ییٚلہِ أمِس کورِ انٹرویو ہیوٚتُکھ، یہِ چھِ ونان کہِ یِمو کوٚرُکھ مےٚ پٮ۪ٹھ حملہٕ، یعنی یِمو تھووُس بہٕ گٔنڈِتھ، پتہٕ ٲسۍ یِم ونان پونٛسہٕ کتٮ۪تھ چھِ یہِ۔ دوستو، فی الحال چھِ پُلیٖس طرفہٕ زبردست اکھ کاروٲیی آمٕژ کرنہٕ۔ سرینگر پُلیٖسن کٔر جلدی کاروٲیی اکھ، یتھ منٛز وننہٕ چھِ یِوان اتھ منٛز چھُ آمُت اکھ نفر اریسٹ کرنہٕ۔ یعنی سلوٹ میانہِ طرفہٕ سرینگر پُلیٖسس، یِمو کٔرٕکھ واریاہ جلدی اتھ پٮ۪ٹھ کٲم۔ چوٗنٛکہِ تۄہہِ آسیو پتہ، یِژھ حرکت کرِ نہٕ اصل گرانُک انسان کینٛہہ، یہِ حرکت چھُ سُہ انسان کران یُس بالکل غلط کٲم آسہِ کران، یعنی نشہٕ آسہِ کران وغیرہ۔ باقی دوستو، اتھ متعلق کیٛاہ آسہِ تُہنٛز راے، تُہۍ ؤنۍزیو مےٚ کمنٹ سیکشنس منٛز ضروٗر۔ بیٚیہِ کٔرۍزیو کٲشِر بٲے سٕنٛز چینل سبسکرایب۔ دِیِو مےٚ اجازت، اللہ حافظ۔